لَچھَن ہٕنٛز ایپلِکیشن خۄجہِ صٲبٕنۍ۔ چلو، آز اَنہون، آز اَنہون رٔٹِتھ۔ آز اَنہون۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، چھِو حظ ٹھیٖک پٲٹھۍ؟ آ، ٹھیٖک پٲٹھۍ چھِوا؟ سر، أمۍ چَنہٕ ژوٗرَن أسۍ پریشٲنی حال کٔرۍ۔ اَسہِ نَے چَنہٕ ژوٗرے أتھۍ لگان۔ تُہۍ ؤنۍتو مےٚ لوکیشن کَتہِ چھِ مےٚ سر وٕنکیٚس؟ لوکیشن ہا؟ اہن حظ سر۔ رَٹ ژٕ لوکیشن فٹافٹ یِوان تُلِتھ۔ فٹو فٹ۔ مےٚ پریشان کٔرۍ أمۍ چَنہٕ ژوٗرَن۔ لوکیشن یِوان کرٛاس ویز، سفید میجکہِ منٛز چھُ یہِ۔ ٹھیٖک حظ سر۔ فٹو فٹ گٔژھِو۔ اَسہِ چھِنہٕ، یہِ چھُ آز دۄہَس منٛز مہ کیٛازِ مےٚ چھُ پٔتۍ کِنۍ ژٮ۪ل یَتھ۔ ٹھیٖک حظ سر۔ یہِ چھُ خۄجہِ بایہِ لوٚگمُت ژٮ۪ل اوترٕ۔ اہن حظ سر۔ آ، سر، سر۔ یہِ أنِہُن، نیٖرِو۔ فٹو فٹ۔ Okay sir. فٹو فٹ نیٖرِو، فٹو فٹ۔ یِم تہِ دِن نہٕ کُنہِ جایہِ ٹِکنہٕ یِمن پونٛسن۔ کر سا ژٕ لوٚتُے پہمتھ۔ بسم اللہ۔ لوٚت، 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 سا ژٕ نٮ۪بر، سا ژٕ نٮ۪بر، لوٚت، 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 لوٚت۔ اورٕ کیٛاہ خۄش۔ پکھ، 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 سا ژوٚل، سا ژوٚل، یپٲرۍ، یپٲرۍ ژوٚل، یپٲرۍ ژوٚل، یپٲرۍ ژوٚل، یپٲرۍ پکھ، یپٲرۍ نیر، یپٲرۍ نیر، یپٲرۍ نیر، یپٲرۍ نیر۔ افسوس۔ پکھ سا، کر، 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 کر۔ کر، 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 پُلیٖس یی باقٕے۔ اَسہِ ووت یہِ رٮ۪تھ پتہٕ۔ پکھ یپٲرۍ، پکھ یپٲرۍ، پکھ یپٲرۍ، پکھ یپٲرۍ، پکھ یپٲرۍ، پکھ یپٲرۍ۔ پکھ صاحبس نِش، ژےٚ کٔرٕتھ اَسہِ ناس، پکھ صاحبس نِش، پکھ یپٲرۍ، پکھ صاحبس نِش، پکھ صاحبس نِش، پکھ۔ آز مۄکلے مےٚ کلہٕ دود، آز انن تِم تٔمِس۔ سر، کیٛاہ حظ ووٚنوٕ یہِ چَنہٕ ژوٗر اَسہِ رٔٹِتھ؟ یہِ کیٛاہ حظ گوٚو؟ یہِ گوٚو چَنہٕ ژوٗر۔ روٚٹوٕ نا؟ اہن حظ سر۔ اَتی روٚٹوُن تی؟ اہن حظ سر۔ اہن حظ، تُہۍ کٔرِو کٲم، عرفان صٲب، یہِ ژھٕنُن حوالات۔ ژٕ چھُکھا چَنہٕ ژوٗر؟ اہن حظ۔ ژھٕنُن حوالات۔ ژھٕنُن سا حوالات۔ ژھٕنُن حوالات، پَتہٕ بوزو، نیر۔ نیر حظ، ژھٕنُن حوالات یہِ۔ آز مۄکلیو مےٚ اَکھ کَلہٕ دود۔ سر، وۄنۍ کیٛاہ چھُ أمِس چَنہٕ ژوٗرَس اَسہِ کَرُن؟ ہتا ژٕ کر کٲم، اَسہِ کیٛاہ پریشٲنی؟ أمِس کر کورٹَس چالان، یہِ گژھِ چالان بَنٲیِتھ تہِ تھوٚمُت فِٹ۔ یہِ گژھِ جج صٲبٕنۍ کٲم وۄنۍ اَتہِ اورٕ۔ کَرا بہٕ کورٹَس چالان پیش سر؟ آ، یہِ کر دِیُن کورٹَس۔ گژھِ سزا دِنٕچ تِہِنٛز کٲم۔ اَسہِ اوس رَٹُن۔ وَلہٕ یارا پَکہ۔ اَژھ، اَژھ، اَژھ۔ تُل یارا، چیٚو ژٕ وۄنۍ ہوا۔ بیٚہہ ژٕ وۄنۍ۔ بیٚہہ سا ژٕ وۄنۍ ییٚتی۔ سر، بَتہٕ پھوٚلہ سوٗزیو سپیشل پَہَن۔ صاحب چھُس کران تی ٲدۍ۔ دوٚپُن، أمِس سوزو بَتہٕ اَصٕل پٲٹھۍ۔ صاحب، بَتہٕ چیٚو ہوا۔ پَکھ یارٕ میٛانہِ۔ دوٚپمَے، مےٚ مہٕ دِ دَکہٕ۔ ٹھیٖک۔ السلام علیکم۔ وعلیکم السلام۔ بیٚہہ، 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 بیٚہہ پَتھَر۔ کیٛاہ تہِ؟ زَنان گاڑِ منٛز۔ ہَتہٕ ووٚن کیٛاہ تۄہہِ؟ تۄہہِ اوٚنمُت کیٛاہ چھُو رٔٹِتھ اورٕ؟ سر، یہِ ہسا ٲسٕے گاڑِ منٛز۔ تِتھَے کٔنۍ کوٚر پَتہٕ۔ گاڑِ گٔے چیٚکِنٛگ تہٕ یہِ اوس تَتہِ۔ یہِ ٲس زَنان گاڑِ منٛز بِہِتھ۔ اَسہِ حظ اَنٕنۍ رٔٹِتھ، اَدٕ کیٛاہ کَرو أسۍ؟ سُہ زَنان حظ، أمِس کیٛاہ کٲم تَتھ منٛز؟ ہَتہٕ کیٛاہ چھُ کَرُن؟ کیٛاہ سا دٔلیٖل؟ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ، بیٚہہ، بیٚہہ آرام سان کینٛہہ۔ دوٚپمَے، تُہۍ چھِوا یِمَن اَفسَر؟ یِمَن گژھِ کَرُن ریسپیکٹ۔ آ، بہٕ چھُس اَفسَر۔ یِمو چھا پَے، یِمو کوٗتاہ بوٚڑ کرٛایم کوٚر، کوٗتاہ بوٚڑ جُرُم کوٚرُکھ؟ نہ، یِمَن چھَنہٕ پَے لٔجمٕژ کیٛاہ دٔلیٖل یۄس چھِ۔ سرکارن چھِ بس تھٲومٕژ لیڈیٖزن ہٕنٛدِ خٲطرٕ مُفت بس۔ یِمو وٲجِس بہٕ تَمہِ منٛز بۄن، یِمو کٔر مےٚ اِنسَلٹ، لال چوک گھنٹہ گرس نِش وٲجِس بۄن۔ یِمن پزِ تہِ کرُن۔ نہ، نہ۔ بیٚیہِ أنِس یوٚتنَس ییٖژ اِنسَلٹ کٔرٕکھ مےٚ۔ کیٛازِ وٲجِس تَمہِ منٛز بۄن؟ ژٕ کر کٲم، ژٕ آکھ افسرس نِش۔ ژےٚ کری افسر تہِ مدد۔ تہٕ پرواے، تُہۍ کٔرِو اکھ چیٖز نہ، نہ، مدد مہٕ وَن مےٚ، أسۍ چھِ دُنیاہَس مدد کران۔ ژٕ کر مدد۔ سر، تُہۍ بوٗزِو، یُکُن بوٗزِو تُہۍ، سون عرض بوٗزِو تُہۍ۔ اگر لیڈیٖزن ہٕنٛدِ خٲطرٕ تھٲو سرکارن بس مُفت، اَسہِ چھُنہ حقٕے، مےٚ چھُنہ تَتھ منٛز حقٕے کھسُن؟ ٹھیٖک۔ نہ، نہ، چھے، حقٕے چھے، حقٕے چھے۔ مگر اکھ چیٖز کٔرِو کٲم۔ یارٕ، یہِ بَلاے أنِتھ گاڑِ منٛز وٲلِتھ بۄن۔ یہِ کیٛاہ، ییٚمی کٔر مےٚ زیادٕ اِنسَلٹ تَتٮ۪ن۔ أمۍ کِتھ کٔنۍ وٲژٕس بہٕ بۄن؟ گوٚو یِہوٚے عرفان صٲب دوٚپُن، ہے، یَتھ منٛز چھُ کۄس تام، مےٚ دوٚپ، ہسا والُن بۄن۔ نہ، ژٕ کر کٲم، ژٕ کر شانتی۔ نہ، اَسہِ چھُنہ حقٕے تَتھ گاڑِ منٛز کھسُن۔ نہ، تۄہہِ تہِ تھاوناوو گٲڑۍ، پرواے چھُنہٕ کینٛہہ۔ تُہۍ گٔژھِو مِنِسٹرن۔ دٔپِس، ہے، اگر یہِ ژےٚ ہُمن زنان مۄہنٮ۪ن گٲڑۍ تھٲوٕو زنٮ۪ن دربٕدٔری خٲطرٕ، اَسہِ تہِ تھٲیتو گٲڑۍ مُفتٕے۔ دوٚپمَے، لَگ یہِ بَلاے، اَسہِ چھَنہٕ ییٖژ فرصت کینٛہہ، مِنِسٹرن پَکو پَتہٕ پَتہٕ۔ لَگ یہِ بَلاے۔ ہے، وۄنۍ کیٛاہ کَرو؟ أمۍ نہ سا مانہِ۔ تہٕ اوٚنمُت کیٛاہ چھُو تۄہہِ؟ ہے، نہ سا، یہِ ہسا یہِ عرفان صٲبن رٔٹِتھ، ژٕ کیٛاہ وَنان؟ یہِ وٲج أمی بۄن گاڑِ منٛز، دوٚپُن، ہے، آز زنان گاڑِ منٛز بِہِتھ۔ تۄہہِ کیٛاہ وَنو؟ وۄنۍ کیٛاہ کَرو؟ وۄنۍ اگر یِمَن یہِ بس تھاوِ ہن الگ یِہِنٛدِ خٲطرٕ۔ اَدٕ اَہَن تھٲویا گوٚو یِمَن زنان مۄہنٮ۪ن گٔے دربٕدٔری۔ مۄہنی چھِ پریشان۔ عرفان صٲب، ژٕ وَن مےٚ، أمِس کیٛاہ بَلاے آسہِ رٔٹِتھ؟ یہِ زنانو منٛز بِہِتھ۔ تۄہہِ ہاوو یِہوٚے یوتَن۔ ہے، نہ سا، یہِ ہسا نی عرفان صٲبن رٔٹِتھ۔ مےٚ چھا پَے، بہٕ اوسُس بۄنہٕ کَنہِ بِہِتھ چاے چٮ۪وان۔ تۄہہِ ؤنِو، تۄہہِ اوٚنمُت کیٛاہ چھُو؟ ہے سر، یہِ ہسا نی أمۍ عرفان صٲبن رٔٹِتھ گاڑِ منٛز، مےٚ چھا پَے۔ ہے، مطلب، یہِ کیٛاہ زنانن منٛز کیٛاہ کران یِم؟ ژےٚ باسے نہٕ، یہِ چھا زنان کِنہٕ مۄہنیو؟ یہِ چھا زنان کِنہٕ مۄہنیو؟ ہے سر، مےٚ باسیو، یہِ چھُ مۄہنیوٕے۔ اچھا۔ دورا وورا مےٚ چھےٚ پتہ۔ مےٚ سر چھُ مۄہنیوٕے۔ تو یِمن حظ کر ریسپیکٹ۔ ہے نہ حظ، ریسپیکٹ چھِ کران۔ یہِ چھو نا تۄہہِ پَے، نہ چھُ یہِ ہُتھ، نہ چھُ یہِ ہُہ۔ نہ، ژےٚ چھِ پَیی۔ مگر جینوِن ڈِمانڈ چھِ یہِ وَنان۔ نہ سا، عرفان صٲبن ہے رٔٹِتھ، دوٚپُن، ہے، مےٚ دوٚپ، یہِ چھُ مۄہنیو۔ أمِس ہتا، یہِ چھا ژےٚ پَیی، یہِ کۄس کالٹی؟ مسجد پکو یَلَے ترٛاونہِ۔ یِمن ہسا تھٲیِن بدل بس۔ یِمے بلاے چھُکھ ژٕ رٔٹِتھ اَنان اورٕ۔ ہُمن گٔے دربٕدٔری، یِتھَے پٲٹھۍ گژھن یِمن تہِ۔ مگر یِمن ٲسۍزیو ریسپیکٹ کران۔ یہِ چھِ زبردست بٔڑ برادٔری حظ۔ آ، یِمن گژھِ نہٕ بد دود تہِ لگُن۔ آ۔ یِمن تھاوناوو گٲڑۍ بدل، بوٗز۔